وعلیکُم دوستو وٕنکٮ۪ن چھِ اکھ شوقیٖن نِوٕز برونٛہہ کُن آمٕژ ایل ڈی ہاسپِٹل سرینگرٕ پٮ۪ٹھ یُس زَن وَننہٕ چھِ یِوان أمۍ ڈاکٹرن فیک ڈاکٹر اوسمُت چھِ یِم چھِ لیبَر روٗمَس منٛز اوس یہِ زَنہِ ٲس أمِس ٹرٛیٖٹمٮ۪نٛٹ یِوان کَرنہٕ یہِ اوسمُت غلط تِمَن سۭتۍ کَران تۄہہِ تام واتان ویٖڈیو کِلِپ وٕچھنہٕ برونٛہہ چھِ بہٕ چھُس اگر تۄہہِ سٲنۍ چَنل کٔرِو سَبسکرٛایب ؤلِو وٕچھو ویٖڈیو کِلِپ اَمہِ پَتہٕ کَرو یِم مٔزیٖد أسۍ کَتھ ہم ابھی موٗجوٗد ہے سرینگر کے ایل ڈی ہاسپِٹل یعنی لل دید ہاسپِٹل کے ایڈمِنِسٹریٹِو بُلاک مےٚ ہاسپِٹل دوٗسرا ہے اور یہ ایڈمِنِسٹریٹِو بُلاک ہے پِچھلے تین دِن سے یہاں پہ فیک ڈاکٹر کام کر رہا تھا اور اس روم میں وہ کام کر رہا تھا جو کافی زیادہ سینسٹیو جگہ ہوتی ہے یعنی کہ میں بات کر رہا ہوں لیبر روم کی جہاں پہ ہماری بہنیں بیٹیاں اس لیبر روم میں ہوتے ہیں اور اس کے بعد جو ہے وہاں پہ ٹریٹمنٹ بھی ہوتا ہے وہاں پہ میل ڈاکٹرز ہوتے ہیں فیمیل ڈاکٹرز بھی ہوتے ہیں لیکن تین دن سے ایک نامعلوم شخص اس لیبر روم میں کام کر رہا ہے نہ اس نے اپرن پہنا تھا نہ کوئی اور چیز لیکن سوال یہ ہے کہ تین دن سے ایک لیبر روم میں کیسے ایک ڈاکٹر جو ہے ایک فیک ڈاکٹر کام کر سکتا ہے یہ ایک بہت بڑا سوال ہے ہم سری نگر دوستو تون کیا ونن اس کمنٹ باکس میں ضرور ملو اس نئی ویڈیو میں دیو بوئس اجازت اللہ حافظ